Assalamu alaikum wa rahmatullahi wa barakatuh. Aaj woh me zasazuto aaj aus bagas mans apple orchard mans yet woh me ke yat bagas mans vari asal tsunt daryamit banyamit to is wicho ak kul yat kulis kun gasois at kulis mans gasois khas ek jaya ikiyat jay ak usually she had jay flowering doran paas flower near to it means ki etit gasan paas soont asin magar is agar az ucho make an end kin dohon yat much soor soont banamit tomo soro soontyo manch ek to hi ki uchit ژوٗنٛٹھٮ۪ن ہُنٛد سایز بَڑٕ اَصٕل بوٚڑ اِنڈِکیٹِنٛگ کہِ تِم زٕ ژوٗنٛٹھۍ چھِ گرٛوتھ کَران واریاہ ایز أسۍ ہٮ۪کو وٕچھِتھ کہِ دۄن ژوٗنٛٹھٮ۪ن ہُنٛد سایز چھِ واریاہ کَم باسان چھِ یِمو دۄیو ژوٗنٛٹھو چھِ گرٛو کَرُن ترٛوومُت آ یہِ چھِ حقیٖقت وۄنۍ اگر أسۍ یوٗجؤلی چھِ اَکھ فار اٮ۪گزامپٕل یِہی اٮ۪پٕل اَمہِ موٗجوٗب اَتھ کُلِس منٛز اَتھ کُلِس پٮ۪ٹھ کیٚمۍ کہِ اَتھ اٮ۪پلَس منٛز چھِ سیٖڈٕس کُل چھِ فرٛوٗٹ بَناوان سیٖڈو موٗجوٗب گوٚو یَتھ ژوٗنٛٹھِس اَنٛدَر سیٖڈٕس آسَن سُہ ژوٗنٛٹھ دَرِ اَتھ کُلِس پٮ۪ٹھ یَتھ ژوٗنٛٹھِس اَنٛدَر سیٖڈٕس آسَن نہٕ کِہیٖنۍ سُہ ژوٗنٛٹھ پیٚیہِ ؤسِتھ اَمہِ کُلہِ پٮ۪ٹھ یوٗجؤلی چھِ یہِ فرٛوٗٹ فال اِن جوٗن گژھان جوٗنَس منٛز تَتھ چھِ وَنان جوٗن ڈرٛاپ أسۍ وٕچھو یَتھ منٛز یِم ہسا یِم رِڈیوٗسٕڈ ژوٗنٛٹھۍ چھِ یِمَن منٛز کۭتیاہ بیٲلۍ چھِ بَنیمٕتۍ چلو آز وٕچھو أسۍ أکیٛاہ یہِ کھولہٕ بہٕ یہِ کَڑٕ بہٕ یہِ اوس یَلَے یہِ پیٚیہِ جوٗنَس تام ؤسِتھ ییٚکیٛاہ یَتھ چھِ ایبسِشَن لِیَر تہِ بَنیمٕژ چھِ آلموسٹ ختم گوٚمُت اَتھ وٕچھو کہِ یہِ کِتھ پٲٹھۍ چھِ مطلب اَتھ کِتھ پٲٹھۍ چھِ ژوٗنٛٹھۍ بیٲلۍ چھِ یَتھ ژوٗنٛٹھِس منٛز آسَن نہٕ بیٲلۍ بَنیمٕتۍ کِہیٖنۍ چلو أسۍ وٕچھو یہِ ژوٗنٛٹھ کوٚڑ یہِ پرٛوٹ مےٚ اَتھ کٔرۍ مےٚ زٕ حِصہٕ منٛزَس ٹرٛانَسفٲرٕس کَٹ کوٚر مےٚ اَتھ تہٕ أکِس کَٹَس منٛز وٕچھِو تُہۍ کہِ یَتھ منٛز چھِنہٕ اوٚویوٗلٕز چھِ یَتھ منٛز ٲسۍمٕتۍ مگر یِمَن اوٚویوٗلَن چھِنہٕ فٔٹلایزیشَن گٔمٕژ کینٛہہ تہٕ أسۍ وَنو یِمَن اوٚویوٗلَن چھِنہٕ تَمہِ دۄہ میل گیمیٖٹ میوٗلمُت کینٛہہ ییٚمہِ سۭتۍ یِم سیٖڈ ہٮ۪کہٕ ہن بٔنِتھ تھوڑا چھِ یِم گرٛوتھ گٔمٕتۍ مگر ایٹ دَ لاسٹ چھِ یِم یہِ ژوٗنٛٹھ پیٚیہِ ؤسِتھ کیٚمۍ کہِ اَتھ اَنٛدَر چھِنہٕ سیٖڈٕز بَنیمٕتۍ کینٛہہ سیٖڈ چھِ بَنان فٔٹلایزیشنہٕ سۭتۍ فٔٹلایزیشَن گٔے پالِنیشَن گژھِ گوٚو یہِ چھِ اِنڈِکیٹ کَران یَتھ فٕلاوَرَس پالِنیشَن گژھِ تَتھ فٕلاوَرَس منٛز بَنَن بیٲلۍ سُہ فٕلاوَر تَتھ ژوٗنٛٹھِس منٛز تَتھ فٕلاوَرَس منٛز بَنَن بیٲلۍ تہٕ سُہ بَنہِ اَصٕل ژوٗنٛٹھ یوٗجؤلی چھِ أکِس ژوٗنٛٹھِس منٛز دَہ بیٲلۍ بَنان اَتھ چھِ آسان پانٛژھ لاکیوٗل أکۍ پانٛژھ روٗم لۄکٕٹۍ لۄکٕٹۍ چیمبَر چھِ اَتھ آسان پانٛژھ أکِس منٛز چھِ زٕ زٕ بیٲلۍ آسان یوٗجؤلی گژھِ پالِنیشَن گژھٕنۍ اَصٕل فرٛوٗٹ بَننہٕ خٲطرٕ گژھن دَہوَے بیٲلۍ بَنٕنۍ ہاں وۄنۍ اگر اَکہِ اَنٛدٕ پالِنیشَن گژھِ بیٚکہِ سایڈٕ گژھِ نہٕ پالِنیشَن کِہیٖنۍ گوٚو ییٚمہِ سایڈٕ پالِنیشَن گژھِ نہٕ کِہیٖنۍ اَمہِ سایڈٕ چھِ یہِ ژوٗنٛٹھ ڈِفارمٕڈ روزان ییٚمہِ سایڈٕ پالِنیشَن گژھِ اَمہِ سایڈٕ چھِ ژوٗنٛٹھ اَصٕل شیپ رَٹان گوٚو اَصٕل شیپ تہٕ بوٚڑ ژوٗنٛٹھ بَننہٕ خٲطرٕ گژھن دَہوَے بیٲلۍ بَنٕنۍ أکِس ژوٗنٛٹھِس منٛز تَمہِ خٲطرٕ گژھِ اَتھ پالِنیشَن گژھٕنۍ تَمہِ دۄہ ییٚمہِ دۄہ فٕلاورِنٛگ گژھان چھِ بیٛاکھ اَکھ ژوٗنٛٹھ کھول مےٚ یہِ چھِ اَکھ ہٮ۪لدی ژوٗنٛٹھ اَکھ یُس اَصٕل پٲٹھۍ بَنیومُت چھُ کُلِس پٮ۪ٹھ تہٕ یہِ ییٚلہِ مےٚ کھوٗل اَتھ اَنٛدَر ہیٚکِو تُہۍ وٕچھِتھ اَتھ اَنٛدَر چھِ بِلکُل سیٖڈٕس بَنیمٕتۍ اَصٕل پٲٹھۍ پالِنیشنہٕ سۭتۍ تہٕ اَتھ اَنٛدَر ٲسۍ دَہ سیٖڈٕس أڑۍ پیٚیہِ اَتھ ؤسِتھ أڑۍ چھِ أکِس پاٹَس منٛز أڑۍ چھِ بیٚکِس پاٹَس منٛز یِم چھِ اَصٕل پٲٹھۍ گرٛو کَران تہٕ یہِ چھِ اِنڈِکیٹ کَران یُس ہَسا یہِ ژوٗنٛٹھ چھِ اَتھ اَنٛدَر چھِ اَتھ فٕلاوَرَس اَنٛدَر چھِ تَمہِ دۄہ پالِنیشَن گٔمٕژ یہِ ژوٗنٛٹھ ہَسا بَنہِ اَصٕل
ییٚلہِ ہسا یہِ یوٚتانۍ یہِ والُن.